السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Subscribe now and press the bell icon. Never miss an update. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، امید چھےٚ تۄہہِ سٲلِم ٲسِو ٹھیٖک۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان چھِو، أسۍ چھِو تۄہہِ یَتھ منٛز پرٛژھان اِسلامَس رِلیٹِڈ کینٛہہ کوسچن، تۄہہِ چھُ تَمیُک آنسَر آسان دیُن۔ تہٕ یِتھ پٲٹھۍ تُہۍ زانان ٲسِو، پٔتمہِ لَٹہِ پرٛژھیو اَسہِ کوسچن، وضوٗوَس منٛز کٔژ فرض چھِ؟ تہٕ میکزِمَم چھُ تقریٖباً چھِ آمٕتۍ سٲلِم جواب صحیح، لیکن کینٛژھو دوستو چھُ کوٚرمُت کٲم، تِمو چھُ لیوٚکھمُت وضوٗوَس منٛز حظ ژور فرض تہٕ وضاحت چھَکھ نہٕ کٔرمٕژ کینٛہہ۔ لیکن بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، میون غرض چھُنہٕ یہِ کینٛہہ، مطلب تُہۍ کٔرِو کومٮ۪نٛٹ، تُہۍ کٔرِو شِیر، میون یُتُے یوت غرض کینٛہہ۔ میون غرض چھُ، اگر تۄہہِ تہِ آسہِ کینٛژھن پَے، کینٛژھن آسہِ نہٕ کِہیٖنۍ، ییٚلہِ تُہۍ وضاحت کٔرِو تہٕ باقیَن تام تہِ واتہِ یہِ کَتھ۔ تہٕ اس لیے کَرٕ بہٕ تِہُنٛد، یِمو ژھوٚرُے ژور چھُ لیوٚکھمُت، تِہُنٛد ناو کَرٕ نہٕ بہٕ یَتھ پرٛوگرامَس منٛز شٲمِل کینٛہہ، تِکیٛازِ ییٚلہِ برٛونٛہہ کُن اِنشاء اللہ تُہۍ یَتھ پرٛوگرامَس منٛز بیٚیہِ کٔرِو شِرکت، تہٕ تَمہِ ساتہٕ لیکھِو تُہۍ وضاحتَن کُس فرض چھُ، کُس کیٛاہ چھُ۔ تہٕ خٲر، بہٕ وَنہٕ وٕنکیٚنَس تِمَن ہُنٛد ناو، یِمو صحیح جواب لیوٚکھ تہٕ وضاحتَن سان لیوٚکھ۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِ اَسہِ زٕ صحیح جواب آمٕتۍ۔ اَکھ چھُ حافظ توفیٖق، بیٚیہِ چھُ بٹ مُختار۔ تہٕ یُس اَسہِ فیس بُکَس پٮ۪ٹھ چھُ آمُت، فیس بُکَس پٮ۪ٹھ چھُ آمُت اَسہِ ڈار مقصوٗد، بشارت مقبوٗل، جاوید وانی۔ تہٕ أمۍ چھُ لیوٚکھمُت اَکھ چیٖز چھُ أمِس مسلَس منٛز، تہٕ چلو وۄنۍ کَرو سُہ برٛونٛہہ کُن تہٕ وٕنکیٚس کَرو نہٕ یَتَتھ کینٛہہ۔ بیٛاکھ چھُ ڈار جاوید، نذیٖر احمد لون۔ تہٕ یِم چھِ تِم، یِمو وضاحتَن چھُ پَنُن جواب لیوٚکھمُت۔ تہٕ یَتھ منٛز وَنہٕ بہٕ، أکِس جوابَس منٛز چھُ آمُت اَسہِ، تٔمۍ چھُ لیوٚکھمُت سٲرسٕے کَلَس مسح کَرُن، حالانکہِ مسح چھُ ییٚتہِ پٮ۪ٹھٕ أڑِس کَلَس چھُ، یَتھ چھُ فرض مسح کَرُن۔ تہٕ یہِ سٲرسٕے چھُ، سُہ چھُ سُنت۔ تہٕ اس لیے کَرٕ بہٕ تٔمِس دوستَس گُزٲرِش، تہٕ اَتھ منٛز چھُ یِہوٚے مسلہٕ آمُت تۄہہِ، تۄہہِ چھُ صحیح جواب دیُتمُت، تہٕ تو پَتہٕ تہِ کوٚر مےٚ تٔمۍ سُنٛد سُہ یَتھ جواب یَتھ پرٛوگرامَس منٛز، تِکیٛازِ ییٚلہِ سٲرسٕے کَلَس اَتھ منٛز آو فرض پانَے، تہٕ وۄنۍ گوٚو نیت گژھِ آسٕنۍ یہِ، اَسہِ گژھِ آسٕنۍ پَتہ أسۍ یۄس کٲم کَران چھِ وضوٗوَس منٛز، یہِ چیٖز چھُ فرض، یہِ چھُ سُنت، تہٕ تَمے حِساب ییٚلہِ اَسہِ اَتھ منٛز اَجر رۄبَس نِش۔ تہٕ یُس وۄنۍ سُنت چھُ وضوٗوَس منٛز، یہِ گژھِ یاد گژھِ تھاوُن، وۄنۍ کَرٕ بہٕ تہِ تھوڑا بہت وضاحت۔ وضوٗوَس منٛز یِم فرض ژور چھِ، سۄ استنجا، یہِ گژھِ گۄڈٕنیتھٕے تھاوُن یاد، یہِ چھُ وضوٗوَس نٮ۪بر۔ تہٕ اِنسان گژھِ آسُن ہمیشہِ، خاص کر مُسلمان گژھِ آسُن ہمیشہِ باطہارت، اگر نہٕ باوضوٗ تہٕ کیٛازِ واریاہ حِساب چھُ، لیکن باطہارت گژھِ آسُن اِنسان ہمیشہِ۔ تہٕ خٲر، طہارت یُس چھُ، استنجا چھُ، یہِ چھُ وضوٗ الگ۔ تہٕ یہِ گژھِ آلریڈی آسُن، مطلب، یہِ چھُ استنجا أمِس کَرُن چھُ وضوٗ برٛونٛہہ، یہِ چھُ الگ ییٚمہِ وضوٗ نٮ۪بر یِوان۔ تہٕ البتہ ضروٗری چھُ یہِ۔ وۄنۍ طہارت ورٲے ہیٚکہِ نہٕ وضوٗ کینٛہہ، گۄڈٕنیتھ گوٚو طہارت تہٕ تَمہِ پَتہٕ۔ تہٕ وۄنۍ وَنو أسۍ فرض یِم چھِ وضوٗوَس منٛز۔ وضوٗوَس منٛز چھِ ژور فرض یاد گژھِ تھاوُن۔ اَکھ گوٚو بُتھ، سورُے بُتھ چھَلُن۔ تہٕ بیٚیہِ کیٛاہ سا نِم نَرِ یوٚتانۍ برابر، تہٕ گٔے زٕ۔ ترٛیٚیِم گوٚو أڑِس کَلَس مسح، ژوٗرِم گٔے کھۄر چھَلٕنۍ۔ تہٕ یُس موزَس پٮ۪ٹھ مسح چھِ، سُہ چھُنہٕ احنافَن نزدیٖک صحیح کینٛہہ۔ یِم حنفی مسلکَس سۭتۍ آسَن، تِمَن چھِ ضروٗرت موزَس پٮ۪ٹھ نہٕ مسح کینٛہہ، تِم کَرَن سیوٚد کھۄر چھَلان، تِکیٛازِ کھۄر چھَلُن چھُ فرض۔ تہٕ یِم اہل الحدیث بٲے چھِ، تِمَن نزدیٖک چھِ موزَس پٮ۪ٹھ مسح جٲیِز۔ خٲر، یہِ چھُ پَنُن پَنُن مسلک۔ تہٕ وۄنۍ کَرو یِم اَتھ منٛز سُنت چھِ وضوٗوَس منٛز، تِم وَنو، تَتھ پٮ۪ٹھ کَرو تھوڑا بہت وضاحت۔ کیٛازِ یاد گژھِ أکِس مُسلمانَس گژھِ آسُن یاد، ییٚمہِ ساتہٕ أسۍ کانٛہہ کٲم کَرو، اَسہِ گژھِ آسٕنۍ نیت، یہِ کوٚر اَسہِ سُنت، یہِ چھُ فرض۔ تہٕ یِتھَے کٔنۍ گژھِ نہٕ لاگُن کہِ بہٕ وَنو تۄہہِ، کُل لاگُن تانۍ چھُ، یہِ تہِ چھُ اَکھ رۄبَس نزدیٖک بہتریٖن عمل اَکھ۔ تہٕ لیکِن اَسہِ گژھِ آسُن نیت اَتھ منٛز۔ یہِ چھُ اگر مِثال طور پَنُن فٲیدٕ تہِ، لیکِن رۄب سُنٛد، اَتھ منٛز چھُ رۄب سُنٛد رضا تہِ۔ تہٕ اَتھ منٛز یِتھَے کٔنۍ ییٚمہِ ساتہٕ أسۍ نیت کَرو صحیح، تیٚلہِ چھُ مسجد منٛز اگر أسۍ بیٚہمو، 10 مِنَٹ، 20 مِنَٹ، گٲنٛٹہٕ، 2 گٲنٛٹہٕ، لیکِن سُنت اعتکافٕچ نیت کَرو نہٕ کِہیٖنۍ، اَسہِ میلہِ نہٕ ثواب۔ لیکِن ییٚلہِ أسۍ سُنت اعتکافٕچ نیت کَرو، اَسہِ چھُ تَتھ میلان واریاہ ثواب، یہِ نہٕ أسۍ ہٮ۪کو سَمجھِتھ تہِ۔ تہٕ اس لیے یِم چیٖز گژھن، نیت چھِ ضروٗری پرٛٮ۪تھ کُنہِ چیٖزَس منٛز۔ یِتھ کٔنۍ نٮ۪مازِ منٛز نیت دِلہٕ سۭتۍ کَرٕنۍ چھِ فرض، یِتھَے کٔنۍ چھِ یَتھ منٛز سُنت نیت۔ وضوٗوَس منٛز چھِ نیت کَرٕنۍ سُنت، بسم اللہ سۭتۍ کَرٕنۍ شروٗع وضوٗ، یہِ تہِ چھُ سُنت۔ دۄنوٕنی اَتھٕ پھٕٹراوٕنۍ، یہِ چھُ یعنی کہِ یوٚتانۍ، تہٕ یہِ تہِ چھُ سُنت۔ تہٕ نۄمَن اونٛگجن خلال کَرُن، تہٕ یہِ چھُ سُنت۔ کۄلہٕ کٔژ کَرٕنۍ، یہِ چھُ سُنت۔ أکۍ دوستَن اوس لیوٚکھمُت، یہِ کۄلہٕ کٔژ کَرٕنۍ، ٲسَس آب بَرُن حظ چھُ فرض۔ تٔمۍ اوس تَتھ منٛز، اَتھ پٮ۪ٹھ زبردست۔ لیکِن وَنو بہٕ تۄہہِ، ییٚمہِ ساتہٕ غسلُک وضوٗ آسہِ، تَمہِ ساتہٕ تَتھ منٛز چھِ ترٛےٚ فرض۔ اَکھ چھُ ٲسَس آب بَرُن، بیٚیہِ کیٛاہ سا چھُ نَستہِ آب کھالُن، یعنی کہِ نرم ہڈی تک۔ تَتہِ چھُ تھوڑا، مطلب، تھوڑا پین ہِش گژھان محسوٗس، توٚتام آب کھالُن۔ تہٕ بیٚیہِ کیٛاہ سا چھُ سٲرسٕے جسمَس آب ترٛاوُن۔ تہٕ سٲرسٕے جسمَس گژھِ پیٚٹھۍ پَکُن آب۔ تہٕ غسلہٕ کِس وضوٗوَس منٛز چھِ یِم ترٛےٚ فرض۔ لیکِن یُس یہِ وضوٗ أسۍ نٮ۪مازِ خٲطرٕ چھُ، اَتھ منٛز چھِ ژور فرض۔ یہِ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، اَکھ بُتھ چھَلُن، نَرِ چھَلنہِ یوٚتانۍ برابر، ترٛیٚیِم کیٛاہ سا گوٚو أڑِس کَلَس مسح، تہٕ ژوٗرِم گوٚو کھۄر چھَلٕنۍ۔ تہٕ وۄنۍ کَرٕ بہٕ بیٚیہِ وَنہٕ بہٕ سُنتَن مُطابِق۔ اَکھ گٔے نیت کَرٕنۍ وضوٗچ، یہِ تہِ چھےٚ سُنت۔ بسم اللہ سۭتۍ شروٗع کَرٕنۍ، یہِ تہِ چھِ سُنت۔ دۄنوَے اَتھٕ پھٕٹراوٕنۍ سُنت۔ تہٕ یِمَن اونٛگجَن خلال کَرُن سُنت۔ کۄلہٕ کٔژ کَرٕنۍ سُنت۔ مِسواک کَرُن سُنت۔ نَستہِ منٛز آب کھالُن ہیوٚر، یہِ تہِ چھُ سُنت۔ تہٕ داڑھی یۄس ییٚمِس آسہِ، مطلب، ریٖش ییٚمِس آسہِ، تَتھ خلال کَرُن، تہٕ یہِ تہِ چھُ سُنت۔ تہٕ سٲرسٕے کَلَس مسح کَرُن، تہٕ یہِ تہِ چھُ سُنت۔ تہٕ کَنَن مسح کَرُن، یہِ تہِ چھُ سُنت۔ وضوٗوَس پٮ۪ٹھ وضوٗ کَرُن، یعنی کہِ وضوٗ آسہِ برقرار، اَسہِ چھُ نٮ۪مازِ ظہر پوٚرمُت، وۄنۍ چھُ اَسہِ وضوٗ وُنہِ موٗجوٗد، تہٕ اَمہِ پَتہٕ چھُ اَسہِ نٮ۪مازِ عصر۔ تہٕ أسۍ کَرو کٲم، اگر بیٚیہِ وضوٗ اوس برابر، تَمہِ پَتہٕ کَرو وضوٗ، یہِ چھُ سُنت تہٕ واریاہ بہتریٖن عمل۔ ترتیٖب، وضوٗوَس منٛز ترتیٖب، یِتھ کٔنۍ مےٚ ؤنۍ یِم سُنت، اَمے طریٖقہٕ چھُ پَکُن برٛونٛہہ کُن، تہٕ یِم چھِ اَتھ منٛز، یِم چھِ، مطلب، ترتیٖب سان، مطلب، کَتہِ پٮ۪ٹھ چھُ گژھان شروٗع؟ تہٕ پرٛٮ۪تھ کانٛہہ چیٖز ترٛیٚیہِ لَٹہِ چھَلُن سُنت؟ یَتھ منٛز مےٚ، مطلب، بٕتھِس آب یا نَرِ چھَلنہِ، اَتھٕ پھٕٹراوٕنۍ، یہِ پرٛٮ۪تھ کانٛہہ اعضا یُس ترٛیٚیہِ لَٹہِ، کھۄر چھَلٕنۍ، یِم چھِ ترٛیٚیہِ لَٹہِ چھَلٕنۍ سُنت۔ تہٕ یِم ٲسۍ اَتھ منٛز یِم مےٚ سُنت ؤنۍ۔ تہٕ اُمید چھِ تۄہہِ آسیو یاد روٗدمُت۔ بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ تۄہہِ نِش وضاحت تھوڑا بہت۔ فرض چھِ ژور وضوٗوَس منٛز۔ اَکھ گوٚو بُتھ چھَلُن، نَرِ چھَلنہِ، ترٛیٚیِم گوٚو مسح کَرُن أڑِس کَلَس، ژوٗرِم گوٚو کھۄر چھَلٕنۍ تہٕ گۄڈَن تام۔ یہِ چھُ فرض۔ تہٕ سُنت چھِ اَتھ منٛز یِم: نیت کَرٕنۍ وضوٗچ، سُنت، بسم اللہ سۭتۍ شروٗع کَرُن، سُنت، دۄشوَے اَتھٕ پھٕٹراوٕنۍ، سُنت، اونٛگجَن خلال کَرُن، سُنت، کۄلہٕ کٔژ کَرٕنۍ، سُنت، مِسواک کَرُن، سُنت، نَستہِ منٛز آب کھالُن ہیوٚر، سُنت، داڑھی خلال کَرُن، سُنت، سٲرسٕے کَلَس مسح کَرُن، سُنت، کَنَن مسح کَرُن، سُنت، وضوٗوَس پٮ۪ٹھ وضوٗ کَرُن، سُنت، ترتیٖب سان وضوٗ کَرُن، یہِ چھُ سُنت۔ تہٕ پرٛٮ۪تھ کانٛہہ تان ترٛیٚیہِ لَٹہِ چھَلُن، یہِ چھُ سُنت یُس وضوٗوَس منٛز چھُ یِوان۔ تہٕ اُمید چھَم، یہِ آسہِ تۄہہِ پَسنٛد آمُت یہِ ویٖڈیو، تہٕ اَمہِ سۭتۍ آسہِ تۄہہِ، مطلب، ہیوٚچھمُت۔ اگر تۄہہِ آسیو اَتھ منٛز کانٛہہ ڈاوُٹ، تُہۍ ہیٚکِو پنٛنٮ۪ن علماء کرامَن سۭتۍ رٲبطہٕ کٔرِتھ تہٕ یہِ اَتھ بارَس منٛز یِمو نہ حظ صحیح۔ تہٕ اِنشاء اللہ بہٕ چھُس، ییٚمہِ ساتہٕ بہٕ کانٛہہ کَتھ کَرٕ، بہٕ چھُس کَران پنٛنہِ طرفہٕ کوٗشِش پوٗرٕ علماء کرامَن ہٕنٛز اَتھ، مطلب، تِمَن تام، تِمَن ہُنٛد پوٗرٕ پٲٹھۍ اَتھ منٛز بوزان۔ یہِ چھا صحیح طریٖقہٕ، یہِ بہٕ یَژھان چھُس تۄہہِ واتناوُن، تۄہہِ تام واتناوُن۔ تہٕ اِنشاء اللہ یۄس صحیح کَتھ آسہِ، اِنشاء اللہ چھُس بہٕ کَران سۄے تۄہہِ تام، تۄہہِ نِش پیش۔ تہٕ پھر بھی اگر تھوڑا بہت آسہِ گژھان اورٕ یورٕ، تہٕ تَتھ گژھِ درگُزر کَرُن۔ تہٕ وۄنۍ چھِ أزیُک سوال یُس چھُ، یہِ چھُ نٮ۪مازِ منٛز کٔژ فرض چھِ؟ اِنشاء اللہ وضوٗ تہِ ہیوٚچھ اَسہِ، یُس غسلَس منٛز اَسہِ یہِ فرض چھِ، وۄنۍ ہیوٚچھ سُہ تہِ درٛاو اَسہِ ییٚمے منٛز، تہٕ اس لیے کَرو أسۍ، وۄنۍ روٗدوٕ تۄہہِ سۭتۍ، وَنو بہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ۔ وضوٗ یۄس غسل چھُ، تَتھ منٛز چھِ ترٛےٚ فرض۔ یعنی تَتھ چھُ یِوان وضوٗ گۄڈٕنٮ۪تھ، ییٚمہِ ساتہٕ أسۍ نٮ۪مازِ ہُنٛد خٲطرٕ یِتھ کٔنۍ وضوٗ، تِتھَے کٔنۍ چھِ تَتھ منٛز وضوٗ کَرُن۔ لیکِن تَتھ منٛز چھِ ترٛے فرض۔ اَکھ گوٚو ٲسَس آب بَرُن، کلکٕز کَرٕنۍ، منہ بھر کے پانی۔ تہٕ دوٚیِم کیٛاہ سا گوٚو نستہِ آب کھالُن ہیوٚر۔ تہٕ ترٛیٚیہِ لَٹہِ برابر توٚتام، یوٚتام نہٕ ہیوٚر تام کھالُن آب۔ زٕ، ترٛیٚیِم گوٚو پرٛٮ۪تھ کُنہِ اعضاہَس گژھِ جسمہٕ کِس پیٚٹھۍ پَکُن آب۔ تہٕ آب مَتھُن نہٕ کینٛہہ، آب پیٚٹھۍ گژھِ پَکُن۔ تہٕ یِم ترٛےٚ فرض چھِ غسلَس منٛز۔ تہٕ وۄنۍ روٗدوٕ تۄہہِ أزیُک سوال، نٮ۪مازِ منٛز کٔژ فرض چھِ؟ انشاءاللہ اُمید تھاوو، یُتُے یوت لیکھو نہٕ کینٛہہ، گرٛٮ۪نٛدٕ یٲژ، پانٛژھ چھِ، ژور چھِ، ترٛےٚ چھِ، زٕ چھِ یا شےٚ چھِ، یُتُے یوت نہٕ کینٛہہ۔ وضاحت کٔرِو تھوڑا بہت، تہٕ تاکہِ باقین تام تہِ واتہِ۔ تہٕ سُہ چھُ، تَتھ منٛز چھُ یُس یہِ نٮ۪مازِ منٛز فرض چھُ، نٮ۪ماز شروٗع گژھنہٕ برٛونٛہہ پٮ۪ٹھٕ نٮ۪ماز سلام تام، یِم تَتھ منٛز فرض چھِ، تِمن ہُنٛد جواب لیکھِو تُہۍ۔ اُمید چھےٚ سٲلِم کران اَتھ منٛز پارٹِسِپیٹ۔ بیٚیہِ أزیُک ویٖڈیو آسہِ تقریٖباً سٲلِمن پسنٛد آمُت، اُمید تھاوٕ بہٕ۔ تہٕ باقٕے ویٖڈیو کٔرۍزیو شِیر تہِ باقین احبابن سۭتۍ، پنٕنۍ فیملی ممبرن سۭتۍ، پننٮ۪ن دوستن سۭتۍ، تاکہِ تِمن تام تہِ واتہِ یہِ اِنفارمیشن۔ أزیُک اوس یوٚتتھٕے تام، أزیُک پروگرام اوس یوٚتتھٕے تام۔ دِیِو اجازت۔ السلام علیکم۔